پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ اکہِ طرفہٕ چھُ دُنیا یہِ مانان کہِ مسلہٕ فلسطین تہٕ مسلہٕ کشمیر چھُ اقوام متحدہ کِس ایجنڈس پٮ۪ٹھ پٔتمہِ 200 ؤری پٮ۪ٹھ موجود، یتھ منٛز کٲشرٮ۪ن تہٕ فلسطینین ہُنٛد یہِ حق ماننہٕ چھُ آمُت کہِ تِم کرن پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ تہٕ غٲصِب قوتن چھُ یِمو ریاستو منٛز بے دخل سپدُن۔ مگر دوٚیمہِ طرفہٕ چھُ دُنیا یہِ تہِ وُچھان کہِ 200 ؤری گُزرنہٕ پتہٕ تہِ چھُ فلسطین تہٕ کشمیر خوٗن ہاران۔ اکہِ طرفہٕ یہود تہٕ بیٚکہِ طرفہٕ ہنود مُسلمان قتل و غارت گری ہُنٛد نشانہٕ بنٲوِتھ یِمن ریاستن پٮ۪ٹھ پنُن جبری قبضہٕ نہ صرف مضبوٗط بناوان، بلکہِ چھِ ریاستن ہٕنٛدۍ پنٕنۍ بسکیٖندر یِمو ریاستو منٛز بے دخل کرنہٕ خٲطرٕ یا یِہنٛز نسل کُشی کرنہٕ خٲطرٕ مذموم پالیسی عملن ورتاونہٕ یِوان، یُس باعث تشویش تہٕ اقوام متحدس خٲطرٕ لمحہ فکریہ چھُ، ییٚمۍ اقوام متحدن 75 ؤری مون کہِ فلسطین تہٕ کٲشرِس عوامس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ غٲصِب یا جبری قوت زور زبردستی قٲبض روٗزِتھ کینٛہہ۔ بھارت تہٕ اسرائیلٕکۍ استعمٲری حملہٕ چھِ عالمی انسٲنی حقوقچن تنظیمن تہٕ عالمی ادارن خٲطرٕ اکھ سوال کہِ تِم کیازِ چھِنہٕ برونٛٹھ کُن یِوان، تِکیازِ دۄشوٕنی ریاستن پٮ۪ٹھ چھُ یِمن استعمٲری قوتن ہٕنٛدِ طرفہٕ غٲر انسٲنی پالیسی انتہٲئی افسوسناک تہٕ قٲبلِ مذمت۔ اسرائیل تہٕ بھارت چھُ فلسطین تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز انسٲنی حقوقن ہٕنٛز بدترین خلاف ورزی کران۔ نسل پرستی ہٕنٛدۍ یِم جرٲیِم چھِ عالمی کنونشن تہٕ اقوام متحدہ چٮ۪ن قراردادن ہٕنٛز سنگین خلاف ورزی۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ بین الاقوٲمی قوانینن تحت یِیہِ کٲشرٮ۪ن تہٕ فلسطینین ڈکھ تہٕ مدد کرنہٕ، تاکہِ تِم گژھن غٲصِبن بے دخل کرنس منٛز کامیاب۔ تاہم ہرگاہ عالمی برادری صرف دوٗرِ روٗزِتھ تماشہٕ وٕچھِ، امہِ سۭتۍ ہیٚکہِ نہٕ فلسطین تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛدِس جذبۂ مزاحمتس پٮ۪ٹھ کانٛہہ فرق پٮ۪تھ۔ یِہوٚے وجہ چھُ کہِ دُنیا چھُ وٕچھان کہِ 200 ؤری گُزرنہٕ پتہٕ تہِ چھِ فلسطین پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ تام مُسلمان پننٮ۪ن زُوَن گِنٛدان پننہِ ریاستٕچہِ آزٲدی خٲطرٕ۔ تِم چھِنہٕ کُنہِ تہِ صوٗرتہٕ یہود تہٕ ہنود سُنٛد جبری قبضہٕ قبوٗل کرنہٕ خٲطرٕ تیار۔ تِہُنٛد عزم چھُ کہِ یوٚتامَتھ نہٕ سٲنۍ ریاست غٲصِب تہٕ استعمٲری قوتن ہٕنٛدِ جبری قبضہٕ تلہٕ آزاد سپدِ، أسۍ تھاوو پنٕنۍ مُقدس جدوجہد جٲری۔ انشاءاللہ چھُ ٲخٕر فلسطین تہٕ کٲشرِس عوامس پننِس مُقدس جنگس منٛز کامیاب سپدُن۔